السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ پَران دٮ۪درٲنۍ یُس چھُ، اَمیُک چھُ پَرُن اَسہِ دوٚیِم پارٹ، کلاس 8تھ۔ دوٚیِم پارٹ چھُ اَسہِ اَمیُک پَرُن آز۔ دَپان یُس ہسا دٮ۪درٲنۍ ٲس، سۄ ٲس انتقام گیٖر، یعنی انتقام ہٮ۪نہٕ واجیٚنۍ تہٕ دلیر، دلیر یعنی بہادُر ٲس سۄ۔ شکجی راجس دوران چھُ دوٚپُن دلٲزی حٲکمن ہٕنٛدِس مزازس منٛز بٔسِتھ آسان۔ دَپان یِژ پھِرِ شکجی راج چھُ آسان، تِژ پھِرِ چھُ ہر کانٛہہ چھُ یژھان یہِ کرُن، دوٚپُن دلٲزی کرٕنۍ، چالٲکی کرٕنۍ، یعنی کُرسی سنبھالٕنۍ، یعنی کُرسی پٮ۪ٹھ، تختس پٮ۪ٹھ بِہُن۔ تہٕ حٲکِم یِم چھِ آسان، یعنی حکوٗمت کرن وٲلۍ یِم چھِ آسان، بٔڑۍ بٔڑۍ عہدٕ دار یِم چھِ آسان، تہٕ تِم کیٛاہ چھِ یَژھان؟ ہر کانٛہہ چھِ یَژھان حکوٗمت تختس پٮ۪ٹھ بِہُن۔ اس لیے چھِ تِم پانہٕ ؤنۍ ژۄیہِ کران، پانہٕ ؤنۍ چھِ چالٲکی کران، پانہٕ ؤنۍ چھِ لڑٲے کران، پانہٕ ؤنۍ چھِ فتنہٕ فساد تُلان، اکھ أکِس تُلناوان۔ کُرسی بچاونہٕ خٲطرٕ ٲس تِم پننٮ۪ن دُشمنن اورُک یورٕ تہٕ تِمن پانہٕ ؤنۍ رَتس رٕکنہٕ کرناوان۔ دَپان کُرسی بچاونٕکۍ مارمات، یعنی کُرسی بچاونہٕ خٲطرٕ کیٛاہ ٲس کران دٮ۪درٲنۍ؟ سۄ ٲس پننٮ۪ن دُشمنن یہِ تنگ انان، اورُک یورٕ ٲسٕکھ وَنان تہٕ پانہٕ ؤنۍ ٲسٕکھ لڑٲے دیٛاناوان تُلِتھ تہٕ پانہٕ ؤنۍ ٲسٕکھ خوٗنہٕ تُلۍ دیٛاناوان تُلِتھ، رَتس رٕکنہٕ گٔے کران، یعنی تِم ٲسۍ پانہٕ ؤنۍ لڑان، پتہٕ تِم ٲسۍ پانہٕ ؤنۍ مار کران تہٕ دٮ۪درٲنۍ ٲس پرٛٮ۪تھ اَنٛدٕ دُشمن نال ؤلِتھ، یعنی پرٛٮ۪تھ اَنٛدٕ ٲسِس دُشمن نال ؤلِتھ، ہر کُنہِ سایڈٕ ٲسِس۔ فلگن وزیٖر تہِ اوسُس زاگان، چاہے سُہ مُلکَس منٛز اوس تٔمِس، چاہے سُہ أنٛدروٗنی یُس اوس تٔمِس یا بیروٗنی اوس تٔمِس، أنٛدروٗنی یا بیروٗنی دۄنوَے اَنٛدو ٲسۍ تٔمِس دُشمن نال ؤلِتھ۔ فلگن وزیٖر ییٚمۍ پَنٕنۍ کوٗر اَکھ ٲس دِژمٕژ کیٛاہ، أمۍ سٕنٛدِس خانٛدارَس، یعنی کہِ چندر ریکھا یُس ٲس، أمۍ سٕنٛز خانٛدارَس یُس خانٛداری ٲس، سۄ ٲس فلگن وزیٖر سٕنٛز کوٗر۔ تہٕ فلگن تہِ اوس کُرسی زاگان، فلگن تہِ اوس سُہ موقعہٕ ژھانٛڈان ییٚلہِ سُہ کُرسی پٮ۪ٹھ بیٚہہِ، تختَس پٮ۪ٹھ بیٚہہِ۔ تَس سٕنٛدۍ خانٛدارَن تہِ اوس نہٕ لوٗکَن کانٛہہ سۄکھا واتنومُت کِہیٖنۍ۔ یَپٲرۍ اوس نہٕ تٔمۍ سٕنٛدۍ خانٛدار، پوٚرُو تۄہہِ برٛونٛہہ کُن کہِ تٔمۍ سٕنٛدۍ خانٛدار یُس کھیم گُپت اوس، تٔمۍ تہِ اوس نہٕ لوٗکَن سۭتۍ جان وَرتومُت کِہیٖنۍ۔ سُہ اوس لوٗکَن، اَصٕل لوٗکھ یِم ٲسۍ، نیک لوٗکھ یِم ٲسۍ، ہاں، یِم باعزت لوٗکھ یِم ٲسۍ، تہٕ تِمَن کیٛاہ اوس کَران کٲم؟ بے عزتی کَران، وٕکرٕ والان۔ تہٕ یِتھٮ۪ن حالاتَن منٛز کوٚر دٮ۪درانہِ جِگر۔ دٮ۪درانہِ کیٛاہ کوٚر؟ واریاہ جِگر۔ سٮ۪ٹھاہ بہادُری تہٕ چالاکی ورتٲوِتھ مورُن فسادَن تہٕ بُتھِ پھِر حٲکمَن کَلہٕ۔ یعنی کہِ سٮ۪ٹھاہ جِگر، سٮ۪ٹھاہ بہادُری، سٮ۪ٹھاہ چالاکی سان، سٮ۪ٹھاہ ہِمتہٕ سان، سٮ۪ٹھاہ دلیری سان کیٛاہ کوٚرُن کٲم؟ فساد یِم تہِ ٲسۍ، فتنہٕ فساد ٲسۍ، تِم کٔرِن ختم۔ تہٕ بُتھِ پھِرِ حٲکِم ٲسۍ، تِم تہِ کیٛاہ کٔرِن کٲم؟ تِم تہِ یا تہِ بٔرِن تِم جیل، تِم کوٚرُکھ کٲم، تِم کٔرِن ختم۔ یعنی یا تہِ بٔرِن تِم جیل، یا تہِ ژھٕنن تِم مارنٲوِتھ۔ فلگن وزیٖر ژوٚل پرٛونٛس کُن۔ پرٛونٛس یُس چھُ جوٚمہِ صوٗبُک علاقہٕ، پرٛونٛس کُن ژوٚل۔ پرٛونٛس اوس آسان برٛونٛہمِس علاقَس منٛز اوس پرٛونٛس تہِ اَکھ آسان، اَکھ ہِسٹورِکَل توٲریٖخ چھِ اَتھ تہِ۔ اورٕ ٲس آسان ہر کُنہِ جایہِ ٲس آسان پَنٕنۍ پَنٕنۍ حکوٗمت، یہِ وَنمو تۄہہِ بیٚیہِ کُنہِ ساتہٕ بہٕ۔ تہٕ وٕنکیٚنَس چھُنہٕ اَسہِ یہِ سون موضوٗع کِہیٖنۍ۔ فلگن وزیٖر ژوٚل پرٛونٛس کُن۔ دٮ۪درٲنۍ أنۍ دُشمن ییٖل، ییٖل گوٚو تنگ اَنُن تہٕ کوٚرُن اَمن قٲیِم۔ کیٛاہ أنِن؟ تنگ أنِن دُشمن تہٕ کیٛاہ کوٚرُن؟ تنگ أنِن کٔرِن، یعنی کہِ کوٚرُن اَمن قٲیِم۔ سرینگرَس منٛز آے دٔدمٕتۍ مکان نَوِ سرٕ تعمیٖر کرناونہٕ۔ یعنی یِم تہِ دٔدمٕتۍ مکان ٲسۍ، یِمن تہِ مکان نۄقصان اوس ووتمُت نار لگنہٕ سۭتۍ، کیٛازِکہِ یِژ پھِرِ فتنہٕ فساد برپا گوٚو، تِژ پھِرِ کیٛاہ دِتُکھ؟ شہرَس دِتُکھ نار۔ اس لیے کیٛاہ کٔرٕکھ کٲم؟ نَوِ سرٕ آیہِ تعمیٖر کرناونہٕ۔ تہٕ یِتھ پٲٹھۍ گٔے لوٗکَن اطمینان تہٕ لوٗکھ کیٛاہ کٔر کٲم؟ لوٗکو کوٚرُکھ تسلیٖم کُس؟ دٮ۪درٲنۍ۔ ابھیمنیو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار راز۔ لورِ دستار گوٚو نامنل ہیڈ، یعنی کہِ یُس تختس پٮ۪ٹھ آسہِ، مگر بظٲہِر آسہِ سُہ تختس پٮ۪ٹھ، لیکن حکوٗمت آسہِ نہٕ چلاوان کِہیٖنۍ۔ حکوٗمت کٲم کار کُس اوس چلاوان؟ دٮ۪درٲنۍ ٲس چلاوان۔ ابھیمنیو روٗد 13 ؤرین لورِ دستار راز۔ 977 عیٖسوی منٛز موٗد سُہ سِل بٮ۪مارِ سۭتۍ۔ أمِس پتہٕ کوٚر أہٕنٛدۍ نیٚچوٗ نُنٛدٕ گُپتن أکِس ؤرِیَس راج۔ نُنٛدٕ گُپت یُس أمۍ سٕنٛدِ وٲری نیٚچوٗ اوس، تٔمۍ کوٚر أکِس ؤرِیَس۔ دَپان دٮ۪درانہِ باسے پنٕنٮ۪ن زُرۍ أچھمٕژ کِٹُر، پنٕنٮ۪ن زُرۍ۔ زُرۍ گٔے اولاد، یعنی کہِ اولادَن ہٕنٛدۍ اولاد یِم آسَن، پنٕنۍ اولاد یِم آسَن، تِم باسے تِم کھٔرٕنۍ، لٔگۍ تٔمِس کھرنہِ۔ أچھمٕژ کِٹُر گوٚو یُس کھران آسہِ۔ یعنی یِم لٔگۍ أمِس کھرنہِ تہٕ حکوٗمت کہِ مارٕماتہِ روٗزٕس نہٕ تِہٕنٛز اَکھ رَژھ تہِ شفقت۔ وٲنِج گٔیَس وُٹھ تہٕ زُرۍ مارنٲوِتھ بیٖٹھ پانہٕ 960 عیٖسوی منٛز تختس۔ یعنی کہِ تِم کیٛاہ کَرٕ کٲم، تہٕ تٔمِس روٗز نہٕ حکوٗمت کہِ مارٕماتہِ روٗز نہٕ تٔمِس شفقت کِہیٖنۍ، تِہٕنٛز ماے محبت روٗد نہٕ تِمَن کِہیٖنۍ۔ تِم لٔگۍ تٔمِس کھرنہِ، اس لیے تِم مارنٲوِتھ بیٖٹھ پانہٕ تختس۔ یَس تہِ حٲکمَس کاڑٮ۪ن کھسان وٕچھان ٲس، یا تہِ مارنووُن، نَتہٕ بوٚرُن جیل۔ یعنی کہِ اگر کانٛہہ حٲکِم أمِس خلاف گژھِ ہے، اگر کانٛہہ حٲکِم أمِس خلاف کانٛہہ ڈِپلومیسی چلایہِ ہے، کانٛہہ ژۄیہِ کَرِ ہے، تہٕ یہِ کیٛاہ ٲس کَران کٲم؟ یہِ ٲس تٔمِس یا تہِ مارناوان یا تہِ ٲسٕس جیل بَرناوان۔ تُنٛگ ناو کِس نفرَس سۭتۍ کوٚرُن خانٛدر، یعنی نفر اَکھ اوس، تُنٛگ اوس نفر اَکھ، أمِس سۭتۍ کوٚرُن خانٛدر۔ تُنٛگ یہِ تہِ اوس اَکھ بہادُر اَکھ نفر اَکھ، چوٗنٛکہِ أمۍ سُنٛد تعلُق اوس نہٕ شٲہی خاندانَس سۭتۍ کینٛہہ، مگر أمۍ کیٛاہ کوٚر؟ أمِس سۭتۍ کیٛاہ کوٚرُن؟ خانٛدر کوٚرُن۔ وۄنۍ اوس تَس حکوٗمت چلاونُک زبردست تجرُبہٕ حٲصِل گوٚمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے تہِ کَرے اَکہِ لَٹہِ بغاوت، مگر دٮ۪درانہِ دِژٕس نہٕ کامیاب گژھنہٕ کِہیٖنۍ۔ یِتھ پٲٹھۍ کیٛاہ کوٚر؟ دَپان راز پرٛتھوی پال تہِ اوس، رازویٖر پٮ۪ٹھ تہِ اوس رازویٖر تہٕ جیٚمہِ صوبُک علاقہٕ۔ دَپان تَتِکۍ یُس راز اوس، چوٗنٛکہِ تۄہہِ ووٚنمو مےٚ گۄڈٕ تھاے کہِ یُس سُہ پرٛونٛژھ اوس یا رازویٖر اوس، یعنی الگ الگ جایَن ٲس، برونٛٹھ اوس آسان حکوٗمت کیٛاہ ٲس آسان، نواب سِسٹَم اوس آسان، پرٛٮ۪تھ کُنہِ جایہِ ٲس، پرٛٮ۪تھ کُنہِ علاقَس منٛز، پرٛٮ۪تھ کُنہِ جایہِ ٲس آسان پَنٕنۍ پَنٕنۍ حکوٗمت ٲس آسان۔ تَتہِ اوس آسان پَنُن پَنُن زیُٹھ اَکھ اوس آسان، بادشاہ اَکھ اوس آسان، ؤزیٖر اَکھ اوس آسان، یُس حکوٗمت اوس چَلان پنٛنہِ پنٛنِس علاقَس پٮ۪ٹھ۔ تہٕ رازویٖرُک یُس پرٛتھوی پال اوس، تٔمۍ تہِ کَریٛاو أمِس پٮ۪ٹھ یہِ حملہٕ، مگر سُہ تہِ کوٚرُن أمِس پانَس تٲبیٖن۔ دٮ۪درانہِ کوٚر 18 ؤرِین 4 رٮ۪تن تہٕ 4 دۄہن راج۔ 18 ؤرِین 4 رٮ۪تن 4 دۄہن کوٚر أمۍ حکوٗمت۔ تٔمِس اوس لرِ تہٕ مندر بناونُک سٮ۪ٹھاہ شوق۔ لرِ گوٚو مکان، لرِ کیٛاہ گوٚو؟ مکان۔ یعنی مکان تہٕ مندر بناونُک اوس تٔمِس سٮ۪ٹھاہ شوق۔ ٲخری ؤرِین منٛز ٲس سنگ دِلی ترٲوِتھ مذہبی کامہِ کران تہٕ لوٗکن ہٕنٛز بجٲیی خٲطرٕ جکھان۔ یعنی دَپان یِم ٲخری ؤری ٲسۍ أمۍ سٕنٛدۍ، دَپان تِم سنگ دِلی ترٲوِتھ، یعنی کہِ یُس أمِس دِل اوس واریاہ کیٛاہ، سنگ دِل اوس أمِس، پتھر دِل اوس أمِس، سنگ چھِ وَنان پتھر اصلی۔ سنگ دِل یعنی پتھر دِلی ترٲوِتھ، یعنی کہِ یُس نہٕ أمِس کٲنٛسہِ شفقت ٲس کِہیٖنۍ، یُس أمۍ پنٕنٮ۪ن زورِ مارنٲوِ، یُس أمۍ یَس تہِ حٲکمِس کالٮ۪ن کھسان وٕچھان ٲسۍ، تٔمِس ٲسۍ مارناوان۔ یہِ ٲس واریاہ سنگ دِل، أمِس اوس نہٕ کٲنٛسہِ ہُنٛد آر، بے رحم ٲس یہِ۔ مگر یہِ ٲخری ؤرِین منٛز ہوو أمۍ پنٕنۍ رحم دِلی، ہوو أمۍ مذہبی کامہِ لٔج کرنہِ، لرِ لٔج بناونہِ، مکان لٔج بناونہِ، لوٗکن ہٕنٛز پاپر جٲیی بجٲیی خٲطرٕ، لوٗکن ہٕنٛز بجٲیی خٲطرٕ لٔج جکھنہِ، کٲم لٔج کرنہِ، تِمن خٲطرٕ لٔج سڑکہٕ بناونہِ، تِمن خٲطرٕ لٔج جایہِ جایہِ مندر بناونہِ، مکان بناونہِ۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ آزار کیٛاہ گوٚو؟ آزار گوٚو نۄقصان۔ آزار کیٛاہ گوٚو؟ نۄقصان۔ نۄقصان ٲس نہٕ وۄنۍ واتناوان کٲنٛسی۔ تٔمۍ کرنٲوۍ نٔوۍ مندر تعمیٖر، یعنی نٔوۍ نٔوۍ مندر کرنٲے تعمیٖر تٔمۍ۔ واریاہ مندر کرنوون مرمت، یعنی ایٚمٮ۪نٛڈمٮ۪نٛٹ کرنوونکھ، مرمت کرنوونکھ۔ تٔمۍ سُنٛد تعمیٖر کرنومُت سنگ سوامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دٮ۪درانہِ کٔرۍ واریاہ نٔوۍ شہر تہٕ گام آباد، یِمن منٛز ککن پوٗر، ابھیمنیو پوٗر تہٕ دٮ۪د پوٗر مشہوٗر ٲسۍ۔ اگرچہِ یِمن ہُنٛد وٕنکیٚنَس نیُب نِشان چھِنہٕ کِہیٖنۍ، مگر یِم چھِ ٲسمٕتۍ۔ ٲسۍ مطلب گوٚو پاسٹَس منٛز چھِ ٲسمٕتۍ، وٕنکیٚنَس چھِنہٕ موٗجوٗد کینٛہہ۔ اَما پوٚز وٕنہِ چھُنہٕ یِمن شہرن ہُنٛد صحیح پتہ اَتھِ یِوان۔ مورخ کلہن چھِ یِمن تہٕ یِژنَے واریاہن جاین ہُنٛد ذِکِر کران۔ کلہن یُس راج ترنگی لیٚچھمٕژ چھِ مشہوٗر توٲریٖخی کِتاب، تہٕ تَتھ منٛز چھُ أمۍ کلہن کوٚرمُت یِژنَے جایَن ہُنٛد ذِکِر۔ نار بوٗزۍ گژھنہٕ پتہٕ کوٚرُن سرینگر نَوِ سَرٕ تعمیٖر تہٕ اَتھ بنٲوِن جایہِ جایہِ مندر، مُسافِرَن خٲطرٕ آیہِ سرایہِ تہِ تعمیٖر کرنہٕ۔ اُمید چھِ کہِ تۄہہِ آسیو سمجھس منٛز آمُت۔ اَمہِ پتہٕ چھُ اَتھ بیٛاکھ ٹاپِک، یہِ پَرو أسۍ بیٚکِس یَتھ منٛز، ویٖڈیوَس منٛز۔